یُس زَن عام کٲشُر چھُ، أمِس چھُ اَسہِ یُس زَن ہیلتھ سسٹم چھُ، أمِس گوٚژھ کوالٹی ہیلتھ سسٹم مِلُن، أمِس گوٚژھ علاج اَصٕل پٲٹھۍ مِلُن، أمِس گوٚژھ نہٕ پگاہ ڈاکٹر یی، یہِ گوٚژھ أمِس آسُن کامپِٹنٹ ڈاکٹر یُس أمِس علاج ہیٚکہِ اَصٕل پٲٹھۍ کٔرِتھ۔ مگر تُہۍ اگر یہِ کَتھ سَمجھِو کہِ آز چھِنہٕ، اگرے وٕچھو أسۍ، یِم زَن کامپِٹنٹ سٹوٗڈنٹ چھِ، تِم چھِنہٕ ڈاکٹر بَننٕے۔ کٲشِر پٲٹھۍ چھُس بہٕ وَنان، برونٛٹھ ٲسۍ وَنان، تۄہہِ ہسا چھُو ٹاپر یُن، تیٚلہِ ہسا مِلنو تۄہہِ، تُہۍ بٔنِو ڈاکٹر۔ آز چھِ ٹاپر، تِم چھِ بِہِتھ، تِم چھِنہٕ ہٮ۪کان MBBS پتہٕ PG seat کٔڑتھٕے۔ وۄنۍ کیٛاہ چھُ گژھان کٲم، یِم زَن لویسٹ مارکس اَنان چھِ، بۄن یِم زَن کیٹگری وٲلۍ چھِ، تِم چھِ بَنان بٔڑۍ بٔڑۍ ڈاکٹر، تِمن چھِ بٔڑۍ بٔڑۍ PGس منٛز MD تہٕ MS seats دِوان۔ اِوٕن کہِ ییٚلہِ پَتہٕ أسۍ نوکری خٲطرٕ چھِ أسۍ ایپلاے کران PSC through, تَتھ منٛز تہِ چھِ یِمٕے کیٹگری وٲلۍ برونٛٹھ۔ کیٹگری خلاف چھُنہٕ کٕہٕنۍ بذاتِ خود۔ مسلہٕ چھُ کہِ ریشو چھُ وٕچھُن۔ اگر أسۍ سٲنۍ پاپُلیشن منٛز چھِ 70% لوٗکھ چھِ اوپن میرٹ، کٲشِر پٲٹھۍ 100 منٛز چھِ 70 سٹوٗڈنٹ، 100 سٹوٗڈنٹو منٛز چھِ 70 سٹوٗڈنٹ، تِم چھِ اوپن میرٹ، 30 سٹوٗڈنٹ چھِ کیٹگری وٲلۍ۔ یہِ گوٚژھ ایکارڈنگلی یِمن سیٖٹ یِنۍ دِنۍ، 30 سٹوٗڈنٹن گٔژھ ایکارڈنگلی پنٕنۍ ریزرویشن تھاوٕنۍ۔ مگر تُہۍ وٕچھِو کشمیٖرس منٛز چھُ یہِ چھُ بالکل اُلٹہٕ۔ یتھ منٛز چھِ 70 سٹوٗڈنٹ 100 منٛز، تِم چھِ کیٹگری وٲلۍ سِلیکٹ گژھان، تہٕ یُس زن 70 یِم پٔرسنٹ پاپُلیشن چھِ اوپن میرٹ، تمہِ منٛز چھِ 30 سٹوٗڈنٹ سِلیکٹ گژھان۔ وۄنۍ کرن یِم جسٹِفاے، گورنمنٹ چھِ جسٹِفاے کران، باقٕے سٹیٹن منٛز چھِ آسام، بِہار، تِمن منٛز ہسا چھِ اوپن میرٹس واریاہ کم ریزرویشن۔ مگر تُہۍ وٕچھِو تتہِ پاپُلیشن ریشو، تتہِ چھُ اوپن میرٹ آلریڈی واریاہ کم، تتہِ چھِ 2%، 3%، 10% چھِ تِمن سٹیٹن منٛز چھِ پاپُلیشن واریاہ کم، تیٚلہِ تہِ چھِ تِمن 50% اوپن میرٹس خٲطرٕ۔ مگر جموں اینڈ کشمیر چھِ وٲحد انڈیاہس منٛز وٲحد سٹیٹ یتھ منٛز زن اراؤنڈ 75% چھِ اوپن میرٹ سٹوٗڈنٹ۔ مگر یِمن خٲطرٕ وٕچھو ناانصٲفی کیٛاہ چھِ، یِمن چھِنہٕ 30% تہِ یتھ منٛز یہِ یِوان دِنہٕ، کمپِٹنٹ جابن منٛز، ایگزامن منٛز۔ تُہۍ وٕچھِو، یہِ چھُنہٕ بیٚیہِ اوپن میرٹ، مطلب گوٚو کٲشِر پٲٹھۍ، اتھ منٛز ہیٚکن سٲری کمپیٖٹ کٔرِتھ۔ مطلب اگرے تُہۍ کمپِٹنٹ ڈاکٹر چھِو، تُہۍ أنِو واریاہ مارکس، تُہۍ گٔژھِو اوپن میرٹس منٛز سِلیکٹ، کیٹگری وول تہِ گژھِ تتھ منٛز سِلیکٹ۔ مگر یُس کیٹگری سیٖٹ چھِ، 70% سیٖٹہٕ 100 منٛز یِم کیٹگری، تتھ منٛز ہیٚکہِ نہٕ اوپن میرٹ بچہٕ ؤسِتھ، تتھ منٛز ہیٚکہِ نہٕ سُہ واپس ؤسِتھ کینٛہہ۔ تہٕ بیٚیہِ چھُ، یہِ گوٚو گۄڈٕنیُک مُدعا ریزرویشن۔ دوٚیِم چھُ روٗل 17۔ کٲشرٮ۪ن سمجھاو بہٕ یِتھ پٲٹھۍ، اگرے أکِس کیٹگری وٲلِس سٹوٗڈنٹس پننہِ کیٹگری پٮ۪ٹھ مِلیو کانٛہہ لو کالیج، فار ایگزامپل، تٔمِس مِلیو GMC اننت ناگ، وۄنۍ چھُ سُہ روٗل 17 تھرٛوٗ یہِ کیٹگری یوٗز کران، یہِ چھُ گژھان GMC Srinagar, up grade گژھان۔ وۄنۍ رٔٹ أمۍ ہُتہِ ہیٚرِ رٔٹ أمۍ اوپن میرٹ سیٖٹ، یۄس بۄن کِنۍ یَلہٕ أمۍ ترٛٲو سیٖٹ، یہِ گٔژھ نہ گژھٕنۍ اوپن میرٹ جنرل پاپُلیشن، یہِ چھِ گژھان B category. گوٚو یہِ چھُ کیٹگری ہٕنٛز سیٖٹ تہِ رَٹان، یہِ چھُ اوپن میرٹ سیٖٹ تہِ رَٹان۔ گوٚو یِتھ پٲٹھۍ زَن ایگزامپل دِمہٕ بہٕ تۄہہِ، GMC اُدھمپورس منٛز ریٖسنٹلی درٛاو تۄہہِ رِزلٹ نیٖٹ UGس، تَتھ منٛز چھُنہٕ کٕہٕنۍ اوپن میرٹ وول سٹوٗڈنٹ، حالانکہِ تَتہِ چھُ 30% چھُ اوپن میرٹس ریزرویشن، مگر کٕہٕنۍ چھُنہٕ اوپن میرٹ وول۔ ریٖزن کیٛاہ چھُ؟ ریٖزن چھُ روٗل 17، کیٹگری وٲلۍ چھِ اوپن میرٹ سیٖٹ تہِ کھٮ۪وان۔ گوٚو دوٚیِم مُدعا۔ ترٛیٚیِم چھُ کٲشِر پٲٹھۍ بانڈ سسٹم، اتحاد۔ اتھ منٛز کیٛاہ دٔلیٖل چھِ؟ یُس زن اکھ PG student چھُ MD، MS کرنہٕ یور GMC Srinagar یِوان یا سِکِمٕز چھُ گژھان، نیٚبرٕ پٮ۪ٹھ چھُ، بیٚیہِ سٹیٹ پٮ۪ٹھ چھُ یِوان یور، تٔمِس چھُ ڈگری پتہٕ 1 یا 2 ؤری پٮ۪وان دِنۍ ہیلتھ کیئر سسٹمس منٛز لوکل کمیونٹی سٔرو کرُن۔ مگر ییٚتہِ چھُنہٕ سُہ، باقٕے چھُ پرٛٮ۪تھ کُنہِ سٹیٹس منٛز، انڈیاہس منٛز چھُ پرٛٮ۪تھ کُنہِ سٹیٹس منٛز PG degree کرنہٕ پتہٕ چھِ أمِس پٮ۪وان 2-3 ؤری لوکل کمیونٹی علاج کرُن۔ اگر نہٕ سُہ کرِ، سُہ چھُ ڈِفالٹر، تیٚلہِ چھِ تٔمِس پینلٹی پٮ۪وان 30 لیکھ، 40 لیکھ اور ہاف اے کرور پٮ۪وان دیُن۔ مگر ییٚتہِ چھُنہٕ سُہ کینٛہہ، ییٚتہِ چھِ نیٚبرِم یِوان PG degree کران، تِم چھِ ژلان، تِم چھِ پننہِ کمیونٹی سٔرو کران۔ امہِ سۭتۍ کیٛاہ دٔلیٖل گژھِ؟ امہِ سۭتۍ چھِ نتیٖجہٕ نیرِ یہِ، یِم زن MD، MS doctor آسان، آفٹر 2-3 یِیٲرٕس ییٚتہِ آسہِ نہٕ کٕہٕنۍ MD، MS doctor پنُن۔ ییٚتہِ آلریڈی چھِ کرایسس، آلریڈی وٕچھِو تُہۍ، ییٚتہِ چھِ ڈاکٹرن ہٕنٛز واریاہ کمی جموں اینڈ کشمیٖرس منٛز۔ لیک آف بانڈ سسٹم سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ گژھِ ہیلتھ کیئر سسٹم یُس زن کرایسس چھِ، یہِ گژھِ ایگزاسربیٹ۔ گوٚو ییٚتہِ گژھِ آلریڈی یُس زن یہِ کرایسس منٛز ہیلتھ کیئر سسٹم چھُ، it will be exacerbating۔ وۄنۍ کۭژاہ اُمید چھُو تۄہہِ جموں کشمیر حکوٗمتس پٮ۪ٹھ؟ اَسہِ ووت کنٹِنیوسلی، یِم زن پولیٹِکل لیڈرز چھِ، یِمن ووت اَسہِ کنٹِنیوسلی اپروچ کران، تہٕ یِمو دیُت پازِٹِو ریسپانس، مگر وُنہِ چھُنہٕ اَسہِ آفِشلی کٕہٕنۍ تہِ یِوان۔ فار ایگزامپل، سکینہ ایتو میم چھِ، تِمو ووٚن اَسہِ، یُس بانڈ سسٹم چھُ، یہِ کرٕ بہٕ اِمپلمنٹ۔ تِمو ووٚن یہِ، بٹ وُنہِ آفِشلی درٛاو نہٕ وُنہِ آرڈر کینٛہہ، سُہ گوٚو اِمپلمنٹ۔ اس لیے تِم چھِ ریسپانڈ دِوان اَسہِ، یُتھُے أسۍ پولیٹِکل لیڈرن نِش چھِ گژھان، تِم چھِ ریسپانس دِوان پازِٹِولی، مگر آفِشلی چھُنہٕ سانہِ خٲطرٕ کٕہٕنۍ تہِ آرڈر یِوان۔ بیٚیہِ چھِنہٕ وٕنکیٚنٕے یوت ؤژھ نہٕ یہِ کَتھ کینٛہہ، یہِ چھِ 2017 پٮ۪ٹھ کَتھ ؤژھمٕژ۔ 2017 منٛز چھِ سانیو سیٖنیَر روٗل 17س خلاف لوٚڑمُت۔ سُہ زیوٗن تِمو تَمہِ ساتہٕ سُہ کیس، روٗل 17 ہٹووُکھ 2017 منٛز، 2018 منٛز 19 پَتہٕ اوٚنُکھ یہِ بیٚیہِ واپَس۔ سَمجھی چھِنہٕ یِوان یہِ گورمٮ۪نٛٹَن یہِ کِتھ پٲٹھۍ چھِ یِم بیٚیہِ واپَس اِمپلمنٹ کَران، یِم کیٛازِ چھِ یَژھان ییٚتِچ اوپن اوپن میرٹ پاپولیشن کیٛازِ چھِ یِم یژھان کرپل کرٕنۍ؟ یہِ چھُنہٕ مےٚ سمجھ تران کینٛہہ۔ یِم کیٛازِ چھِ ہیلتھ کیئر سسٹمس یژھان نار دیُن؟ یہِ چھُنہٕ مےٚ سمجھ یِوان کینٛہہ۔ ہیلتھ کیئر سسٹم تہٕ ایجوکیشن سسٹم گوٚژھ ٹاپس پٮ۪ٹھ آسُن۔ ییٚمہِ ساتہٕ یِم زٕ سسٹم ٹاپس پٮ۪ٹھ آسن، سون سوسایٹی آسہِ ٹاپس پٮ۪ٹھ۔ یِمے زٕ سسٹم چھِ وٕنکیٚن سانہِ کٔشیٖرِ منٛز، یِم زن وٕنکیٚن دۄہ کھۄتہٕ دۄہ چھِ ڈُبِتھ گژھان۔ گورنمنٹس پزِ اتھ کتھِ پٮ۪ٹھ تہٕ یہِ چیٖز، ریزرویشن چھُ ضروٗری۔ اگر کیٹگری وٲلۍ سٹوڈنٹ چھِ، یِمن دِمو أسۍ پنٕنۍ ایڈُکیٹ رِپرزنٹیشن، یہِ زن آرڈرس منٛز لیکھِتھ چھُ، یِمن دِیِو ایڈُکیٹ رِپرزنٹیشن۔ تَمیُک مطلب گوٚو نہٕ یِم کھٮ۪ن سٲرٕے ریزرویشن، یِم نِیَن 70%، پاپولیشن چھِ 30% تہٕ یِم نِیَن 70% ریزرویشن۔ یہِ چھِ very injustice, is very unfair. We want government to look into this matter. Gross injustice, gross injustice ہے ہمارے ساتھ، کیونکہ ہم لوگ بھی پریپیئر، مطلب، we come from the same, UG کے بعد ہم لوگ ایک سیم کالج میں پڑھ رہے ہیں، same resource, same access, same سب کچھ ہے، لیکن when it comes to the PG level exam، ہم لوگوں کو لیس دین 30% ہم لوگ کر رہے ہیں کمپیٹ، اس سے زیادہ کے لیے ریزرویشنز کے لیے ہے، جبکہ ہمارے لیے بہت زیادہ پرسنٹیج ہونا چاہیے for the open merit students, for which even the category people can compete. It's not just we are competing, even the category people can compete. وہ تو سب کے لیے اوپن ہوتا ہے۔ تو that is our demand کہ please eradicate this Rule 17, and we want back, like in 2018 we had more than 70% for the open merit, and now we don't have even the 30%, which is a gross injustice. 75% جو ہوتا تھا وہ اوپن میرٹ کے لیے ریزروڈ ہوتا تھا اور ریسٹ 25% جو ہے وہ کیٹیگریز کے لیے تھا۔ تو let's forget these facts and figures. Let me come to a common ground of humanity. Today we have also aggregated here so that we can share our grief regarding the recent disparities that took place in NEET PG results. دیکھیے، ریسنٹلی ہوا کیا، میں ایک ایگزامپل دوں گا۔ ایک اوپن میرٹ کا بچہ جس کی رینک 700 تھی۔ جی۔ 700 رینک بہت کم ہوتی ہے، مطلب اس بچے نے بہت سارے ایفرٹس لگائے تھے، اس نے دن رات محنت کی تھی، تب جا کے اس نے اتنی کم رینک لائی۔ آن the other hand ایک کیٹیگری والا بچہ جس کی رینک 90,000 تھی، تو ہوا کیا، جو 90,000 والا بچہ تھا، اس کو اپنی برانچ آف چوائس ملی، اس کو ملا MD radiology schemes میں۔ SKIMS, let me clear, SKIMS is the most renowned institute currently in the valley. اب جو on a contrary side open merit کا بچہ جس نے اتنے سارے ایفرٹس لگائے تھے، دن رات محنت کی تھی، تب جا کے اس کی اتنی کم رینک آئی تھی، جو ریئلی ڈیزرونگ تھا اس سیٹ کے لیے، اس کو اپنی برانچ آف چوائس نہیں ملی due to this system of disparities. اب خود سوچیں، اب اس سب کے بعد، اتنی محنت کرنے کے بعد اس بچے کی مینٹل ہیلتھ پہ کیا افیکٹ پڑا ہوگا؟ ظاہر سی بات ہے، اس بچے کی مینٹل ہیلتھ تو خراب ہو گئی ہوگی۔ ایٹ the same time اس بچے کی مینٹل خراب ہوگی، and at the same time this is a big loss for our community, and being the member of this society, I feel shameful, I feel filled with shame. We lost a gem, that also for nothing. دیکھیے ہوتا کیا ہے، ماشاء اللہ جو ہماری J&K ہے، we have got a good influence at both national and international level. ہمارے اسٹیٹ سے بہت سارے پروڈکٹیو مائنڈس نکلے ہیں آج تک۔ میڈیکل فیلڈ کی بات اگر کریں، جیسے مشتاق احمد چالکو سر ہیں، ڈاکٹر گورو صاحب ہیں، ڈاکٹر کھورو صاحب ہیں اینڈ ڈاکٹر شوکت زرگر صاحب ہیں اینڈ مینی مور۔ یہ سب تبھی آگے بڑھ پائے جب ان کے پاس کوئی اپرچونیٹی تھی۔ اوبویسلی انہوں نے ہارڈ ورک تو کی، لیکن at the same time they had that opportunity جو انہوں نے گریب کی، so that they were able to prosper. حاضر ہوئے ہیں کیونکہ ہم چاہتے ہیں کہ اوپن میرٹ کو جسٹس ملے۔ جو اس سے پہلے ریزرویشن تھی، اس میں اوپن میرٹ میں 75% سیٹس ہوتی تھی، لیکن اس سال صرف 29.5% سیٹس آئی ہیں اوپن میرٹ میں because of other reservations. تو ہم چاہتے ہیں رول 17 ابالش ہو جائے اور بانڈ سسٹم یہاں امپلیمنٹ ہو جائے اور SRO 49 بھی امپلیمنٹ ہو جائے واپس، جیسے 2018 میں تھا، کہ جن کا میرٹ زیادہ ہوتا ہے because of reservation, جو لیس ڈیزرونگ ہوتے ہیں، مطلب میرٹ کے بیسس پہ ان کو سیٹس مل جاتی ہے، اور وہ اب اگر کوئی اچھا بھی پرفارم کر رہا ہے، وہ بھی اوپن میرٹ میں آ جاتا ہے اور سیٹس لے لیتا ہے، اور ان کی کیٹیگری وہیں رہتی ہے اور پھر وہ باقی کیٹیگری والے لے لیتے ہیں۔ My humble request to the highly anticipated, the highly respected CM Omar Abdullah. ہم نے آلریڈی اپروچ کیے ہیں، بہت سارے ممبرس کو ہم نے اپروچ کیا ہے، ہمیں ابھی تک پازیٹیو ریسپانسز ملے ان کی سائیڈ سے۔ Still, I request the honourable CM, we chose you. Now it's your time to listen to us. Now it's your time to listen to our grievances. We are really filled with distress. We really feel hopeless and helpless. کچھ سمجھ میں نہیں آ رہا ہے کیا کریں۔ You are our only hope. Please, please and please make this an issue of prime importance. Give us what we expect from you. ہم کچھ زیادہ ایکسپیکٹ نہیں کر رہے ہیں، ہم بس اپنا حق مانگ رہے ہیں۔ Please, please and please make this a matter of prime importance. Give us what we want so that at least justice could prevail.